یک زمانی صحبت با اولیاء بهتر از صد سال اطاعت بیریا چیت نسمیم ستی ایم دو نازی فقیری چک اصلی تا امیگ دعوی دار شا سری ایم تی اتمن سایت بنی سری فقیری یا درویشی مگر یسی فقیری شو تود مقام آک ایشون پانے کا سان سہی کیم والسا با میں مے کور میں بوز گیونا ویونا یا کان چیزا کرم تس تو میں بنوس فقیر پت لکھ میں فقیری ملت سوال چھن اس کا اکس نوجوانس پہ استاد کرن یا کن کامہ من پرنس من یا ات یہ واز خانی میں تبلیغس من گھس آس استاد تمس کس جائے پورمت کن یونیورسٹی من پورمت اتھے کن یت من فقیری من یہ گھس آس یہ کسی مرشد ستی آور امس گھس آس مرشد ست کن جائے گھس امس آس سرخم وچ یہ کہ استاد تو مرشد فرق استاد ونان دنیاوی سبق مرشد امس ونان ہاں سو بات اس حضرت رسول خدائن ونم اللہ تر پہ قائم تو دائم روزن اکھ گو بوزن پوز تو پکن تر پہ کی سو الگ کت اتھے کنیتھ یوتان یہ کس نش سرخم کر یت ون سرنڈر کر توتانت وات منزلس من منزلن من کی اور یہ کت سڑکہ پہ کی یہ کت مشیدن من کی کت آستان من ون کیسان ثور چھپت کت یت ونو یہ سینہ بہ سینہ پکان و چونکہ آز کل زمان بدل چیزا اک آمت آج ساری دعوا کر پیر فقیری ہن تو پتہ گو باقی چیزن ہند دعوا تہ مگر نہ ات دعوس لگان
ہتہٕ بوٚد ؤری وۄنۍ ہَتہٕ ؤری چھِنہٕ وٲنٛس اِنسانَس کیٚنٛہہ توتہِ زِندگی ہِنٛدۍ کیٚنٛہہ خاص یُس ٹایم چھُ أمِس یہِ چھُ اَتھ منٛز تٔمِس صرف کَرُن. یِتھ کٔنۍ یہِ یوٗنیورسٹی منٛز چھُ پَران PhD کَران یا باقٕے چیٖز تَتھ چھِ لَگان تٔمِس 30 ؤرۍیَن وٲتِتھ توٚتَتھ واتان. یِتھَے کٔنۍ حضرت خاجہِ حضرت یہِ حظ یہِ مولانا روٗمی پوٚک پنٛنِس پیٖرَس پَتہٕ پَتہٕ حضرت شمس تبریٖزیَس. یہِ چھِنہٕ سَہل کَتھا کیٚنٛہہ. کانٛہہ وَنہِ بہٕ کَرٕ دعوا فقیٖری چھا سَہل؟ یہِ چھا کیٚنٛہہ یہِ ہسا یہِ ختم پَرُن ناٹہٕ بَتہٕ کھیٚنہِ کُنہِ جایہِ ییٚتہِ اَکہِ جایہِ درٛایہِ بیٚکِس جایہِ پوٚت کوٚر دعوا فقیٖری. کۄسچَن ڈَز ناٹ اِرایز. بہٕ یِمَن فقیٖرَن سۭتۍ ووٚتھمُت بیوٗتھمُت چھُس پنٛنہِ زِندگی منٛز تِمَن وٕچھ نہٕ مےٚ ییٚمہِ دُنیِہٕچ کانٛہہ تہِ لالٕچ, کانٛہہ تہِ چیٖز نہٕ ییٚمہِ دُنیِہُک, بَس تَمہِ توٚت یُتھ گژھُن چھُ. مےٚ وٕچھ اَکھ فقیٖر دۄن ؤرۍیَن أکِس جنٛگلَس منٛز بِہِتھ. سَمان تہِ اوس چَلان یِمَن فقیٖرَن. مےٚ چھُ پَنُن یَتھ گَرَس سۭتۍ بہٕ وابستہٕ چھُس, اَتہِ ووت ہَتہٕ بوٚد ؤری یہِ چَلان یہِ سَما, یَتھ منٛز مولانا شمس الدیٖن حیرت کاملی صٲب ٲسۍ آسان, مولانا فطرت گیٖلٲنی صٲب ٲسۍ آسان, میٖرک صٲب تہِ ٲسۍ بوزان, حضرت خواجہِ معیٖن الدیٖن چستی صٲب, یِم ٲسۍ نہ سَمہٕکۍ قٲیِل, حضرت خواجہِ یہِ حظ یہِ قطب الدیٖن بختیٲری خٲقی, نِظام حضرت نِظام الدیٖن اولیا, حضرت امیٖر خسرو, ییٚتہِ سٲنِس یَتھ کٔشیٖرِ منٛز حضرت خواجہِ یہِ حظ یہِ حبیٖب اللہ نوشہری, حضرت شاہ قٲسمہِ حقٲنی, حضرت میٖر محمد خلیٖفت اللہ. بوٗزمُت مےٚ چھُ تِہُنٛد تہِ پوٚرمُت حظ سوانہِ, تَتھ منٛز تہِ وَنان بہٕ ہسا اوسُس بوزان سَما. حضرت شیخ اکمل الدیٖن مِرزا محمد کامِل بے خانہِ, یہِ چھَنہٕ نٔو کَتھاہ کیٚنٛہہ. آز کَل چھِ أسۍ وَنان ہے یہِ کَتہِ سا اوٚنُکھ, یہِ کَتہِ سا کوٚرُکھ, اَتھ ووت 5 ؤری. وۄنۍ گوٚو تِمَن کیٛاہ طٔریٖقہٕ اوس پَرنُک تَتھ منٛز, سۄ چھِ بیٛاکھ کَتھ. مگر یہِ چھُ چَلان, یہِ گژھِ نہٕ بنٛد کیٚنٛہہ کٲنٛسہِ ہِنٛدِ وَننہٕ سۭتۍ. وۄنۍ گوٚو کانٛہہ کَرِ تِژھ کانٛہہ غلطی ییٚمہِ سۭتۍ اَمِچ ییٚمہِ سۭتۍ اَمیُک اَکھ سُہ شیپ ہِش خراب ژھٕنان کٔرِتھ, دوٚپُس مےٚ تَتھ کیٛاہ کَرو أسۍ. مگر فقیٖری ہِنٛدۍ دعوا چھِنہٕ سَہل کَتھا کَرٕنۍ کیٚنٛہہ. بہٕ چھُس فقیٖر, اس کے لیے کُنہِ کٕہٕنۍ سَر خم کَرنا پَڑتا ہے. اَز زَرگر صٲبَن ووٚن یہِ حظ یہِ کَتھ گژھِ وَننہٕ صاحبِ حال سٕے, خط مےٚ لَگہِ مےٚ نامَے عمال سٕے. یہِ چھُ صاحبِ حالَس نِش گژھُن, اَتھ پَنُن سَرَنڈَر کَرُن تَتِنَس دِل و جان. یہِ چھُنہ آز اَکھ کَتھاہ بوٗز تہٕ پَگاہ درٛاو, پوٚتُس ووٚن کیٛاہ چھُ تہٕ بیوٗٹھ سُہ سَڑکہِ پٮ۪ٹھ وَننہِ. یہِ چھَنہٕ تہِ کَتھ کیٚنٛہہ. نہ گژھِ سَما بنٛد, یہِ روزِ جٲری. وۄنۍ گوٚو اَسہِ چھِ اَتھ شیپ ڈٲجمٕژ آز کَل کِس یَتھ زَمانَس منٛز یَتھ ییٚمہِ شیپہِ سۭتۍ. بہٕ تہِ چھُس نہٕ وۄنۍ گژھانٕے کُنہِ جایہِ یہِ سَما بوزنہِ, اگر بوزٕ کُنہِ جایہِ ژوٗرِ لَتہِ پٲٹھۍ, کیٛازِ اَتھ ڈٔج اَسہِ شیپ. روٗد فُکرَتھ درویشی, اَمِکۍ دَوا دار ہٮ۪کَن نہٕ سٲری بٔنِتھ کیٚنٛہہ. آز چھِ 99% لُکھ یہِ حظ یہِ فیک یِم یہِ وَنان چھِ. بیٚیہِ اَتھ تہِ ہُتھ چھُنہٕ واٹھٕے کانٛہہ کہِ بہٕ پَرٕ بہٕ گژھٕ گَرٕ پَتہٕ گَرٕ پھیرنہِ, تَتھ تہٕ ہُتھ پَتہٕ ژیران یہِ ہَسا چھُ اَتہِ مۄکلو تہٕ بَس وَلہٕ سا وۄنۍ بوزو گٮ۪وُن. نہ یہِ سَب کے لیے نہیں ہے, یہِ سَب کے لیے نہیں ہے, یہِ چھِ خاصَن ہِنٛز کٲم, خاصَن ہِنٛدِ خٲطرٕ, یہِ سَب کے لیے نہیں ہے. اَمہِ خٲطرٕ چھُ پٮ۪وان نِنٛدرِ تہِ ڈاکھ کَرنہِ, پَنُن زُو جان دیُن. اَتھ کَتہِ چھُ قرار؟ ییٚمۍ اَتھ ووٚن مےٚ چھُ قرار, سُہ کَتہِ گوٚو؟ کُس فقیٖر کَمِچ فقیٖر فُکرَتھ وَنان؟ اَتھ چھُنہٕ باہ خۄدا باہ قۄران قرار کِہیٖنۍ. أتی اَکھ چیٖز, أتی بیٛاکھ چیٖز, کیٚنٛہہ کَتھ چھُنہٕ بَنان وَننہِ کیٚنٛہہ, کیٛازِ یہِ چھےٚ یی نہٕ وَنٕنۍ لایق یَتھ پٮ۪ٹھ. گوٚو کینٛہہ ساتہٕ بٔلِتھ ؤلِتھ چھُس بہٕ وَنان کانٛہہ چیٖز, مگر یِمَن فقیٖرَن سۭتۍ بہٕ ووٚتھمُت چھُس تَتہِ اوس سَما چَلان. اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم بَزر زاننُک. ہنٛگ تہٕ منٛگہٕ مہٕ ژھٕنِو وۄٹہٕ اَتھ منٛز, ہنٛگ تہٕ منٛگہٕ ؤنِو تِژھ کَتھٕ ہے یہِ چھُ یہِ مےٚ وَ یہِ چھُنہٕ سارنٕے ہِنٛدِ خٲطرٕ کیٚنٛہہ, یہِ سَب کے لیے نہیں, یہِ چھُ بِلکُل خاص لُکَن ہِنٛدِ خٲطرٕ خاص کَتھ.
देखा क्या क्या जो मैंने देखा खा जा तेरी गली में।